السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ غمناک تہٕ نمناک عالمی خبر، یۄس وٕنکیٚنس ترکی پٮ۪ٹھ شایع چھِ سپدان، یا تۄہہِ منٛز ہر کانٛہہ پننیو چشمو تِمن دلدوز اور غم زدہ واقعاتن ہُنٛد مشاہدٕ چھُ کران کہِ واریاہ زلزل سۭتۍ متاثرین یِم افراد یِم دُنیا پٮ۪ٹھ سپدے تِم وفات، اور واریاہ تِم یِم زخمی حالاتن منٛز ہسپتالن منٛز، اور واریاہ تِم حضرات یِم بلڈنگن تل، ملبن تل پھٔسِتھ کرٛکناد چھِ لایان کہِ اَسہِ چھُٹاوِ ہا نہ کانٛہہ، مگر تِہِنٛدۍ اعزا، اقارب، مول، موج، بوے، بیٚنہِ پننیو چشمو وٕچھِتھ تہِ چھِنہٕ ہٮ۪کان تِم کینٛہہ کٔرِتھ، اور أتھی آہ و بکہس منٛز چھِ تِم ییٚمہِ دُنیا پٮ۪ٹھ وفات سپدان۔ بہرحال، یہِ چھُ پاور آف گاڈ، قانوٗنِ قۄدرت، تٔمِس ہیٚکہِ نہٕ کانٛہہ تہِ ؤنِتھ۔ اگر بحیثیت مسلمان أسۍ یہِ وَنو کہِ پروردگارا، یہِ کیٛازِ، تہٕ یہِ وَنُن تہِ چھُ خۄدایَس برونٛٹھ کنہِ، تِکیٛازِ سُہ چھُ مالک الکل، مالک حقیقی۔ أسۍ چھِنہٕ مانان تہِ اور الحمدللہ، اَسہِ چھُ مونمُت تہِ اور الحمدللہ أسۍ مانو تہِ، مگر سارنٕے چھِ گُزٲرِش کہِ اَسہِ منٛز چھَنہٕ سۄ استطاعت کہِ أسۍ گژھو مالی معاونت ہٮ۪تھ تِمن برونٛٹھ کنہِ، یِمن اللہ تعالیٰ ہن سۄ استطاعت دِژمٕژ چھےٚ، یا سانٮ۪ن علاقن ہٕنٛدۍ یِم ترکی منٛز چھِ، تِمن پزِ تِہنٛز معاونت ہر قٕسمہٕ تتٮ۪تھ کرٕنۍ۔ مگر میٲنۍ چھِ گُزٲرِش سارنٕے مُسلمانن، اہلِ اسلام، یِم تہِ ایٖمانس سۭتۍ، اسلامس سۭتۍ تعلق تھاوان چھِ، کم از کم تِم کرن انفرٲدی، اجتماعی صلاۃ الحاجت وغیرہ پٔرِتھ، پروردگارس کُن رجوع کٔرِتھ یہِ دعا کہِ آیندہ یِم تتھ یِم خوف و ہراسس منٛز مبتلا چھِ، آیندہ کٔرِن پروردگار تِمن تہِ حفاظت، پوٗرٕ امت مسلمہس حفاظت، اور خصوٗصی طور دعا یِم شہیٖد سپدے اتھ حٲدثس، اتھ زلزلس منٛز، تِمن کٔرِن اللہ تعالیٰ شہادت قبوٗل، اور یِم امیُک متاثرین چھِ، تِمن کٔرِن اللہ تعالیٰ پنٕنۍ مدد تہٕ معاونت، اور اللہ تعالیٰ کٔرِن تِمن صبر جمیل، ہمت، حوصلہٕ اور استقلال نصیب۔